ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ سٔتمہِ جمٲژ ہُنٛد سبق پران، پلاسٹک۔ آز چھِ اَسہِ بیٚیہِ اَمِکۍ کینٛہہ سوال کرٕنۍ۔ کہِ مثال وٕچھِتھ بٔرِو خٲلی جاے۔ پلاسٹک چھُ پریشٲنی پٲدٕ کران، تِکیازِ یہِ چھُنہٕ زٔمیٖنَس منٛز ہۄژان۔ دوٚیِم گوٚو، پالیٖتھیٖن لِفاف گژھن نہٕ استعمال کرٕنۍ، تِکیازِ یِم چھِ زٔمیٖن پھانٛٹھ بناوان۔ پھانٛٹھ ووٚن مےٚ اوترٕ پٮ۪ٹھ تۄہہِ، پھانٛٹھ گوٚو بےٚ بَو، بنجر بناوان زٔمیٖنَس، تَتھ منٛز چھُنہٕ پَتہٕ فصل بَنان کِہیٖنۍ۔ چیٖز گژھن کاکَذ لِفافَن منٛز اَنٕنۍ، تِکیازِ یِم چھِ زٔمیٖنَس منٛز ہۄژان۔ کاغذی لِفاف دِمو أسۍ نٮ۪بر دٔرِتھ، یِم چھِ ہۄژان، زٔمیٖنَس منٛز گَلان۔ پالیٖتھیٖن لِفاف چھِ چاروایَن باپتھ موت، تِکیازِ یِم چھِ یِم نٮ۪نٛگلاوان تہٕ مَران۔ قۄدرٔتی ؤسیٖلَن گژھِ رٲچھ کَرٕنۍ، تِکیازِ یِم چھِ خۄداے سٕنٛز رٕژ نعمژٕ۔ لُکھ چھِ بٮ۪مار گژھان، تِکیازِ سون ماحول چھُنہٕ صاف، سون اوٚنٛد پوٚک چھُنہٕ صاف۔ پَتہٕ چھُ بیٛاکھ سوال اَسہِ، یِمَن جُملَن منٛز چھُ محمد اشرف تہٕ شُرۍ ناوٕتۍ۔ تُہۍ ژٲرِو یِمو منٛز اِشارٕ ناوٕتۍ۔ ناوُت ووٚن مےٚ اوترٕ پٮ۪ٹھ تۄہہِ، ناوُت گوٚو اِسم۔ اِشارٕ ناوٕتۍ گٔے یِم کٲنٛسہِ کُن أسۍ اِشارٕ کَران۔ کانٛہہ نفر آسہِ، محمد اشرف چھُ گِنٛدان، سُہ واتہِ وُنی۔ اَتنَس چھُ محمد اشرف ناوُت، أمۍ سٕنٛدِ ناوٕ بدل چھُ پَتہٕ أسۍ ہاوان أمِس اِشارٕ سُہ۔ تُہۍ اگر پانہٕ ؤنۍ چھُو پَکان آسان، پَتہٕ چھُ وَنان، "ہو کیٛاہ چھُ ہو؟" گوٚو، أسۍ چھِ کٲنٛسہِ کُن اِشارٕ کَران۔ سُہ گوٚو اَتھ منٛز اِشارٕ ناوُت۔ تٔمِس چھُ ماتامال گژھُن، گوٚو تٔمِس گوٚو اَتھ منٛز اِشارٕ ناوُت۔ أسۍ چھِ اَتنَس کَس تام شخصہٕ سُنٛد وَنان، سُہ گژھِ ماتامال۔ تِم واتَن وُنۍ۔ تِم واتَن وُنۍ۔ کٕم واتَن وُنۍ؟ اَمیُک مطلب گوٚو، اَتَتھ تہِ چھُ یہِ تِم کَران کینٛژَن نفرَن کُن اِشارٕ۔ تِمَن چھُ ماتامال گژھُن۔ گوٚو، یِم شُرۍ چھِ، أسۍ چھِ یِمَن کُن اِشارٕ کَران، أسۍ چھِ وَنان، یِمَن چھُ ماتامال گژھُن۔ گٔے یِم اَتھ منٛز اِشارٕ ناوٕتۍ، یِم کٲنٛسہِ کُن اَسہِ اِشارٕ آسَن ہاوان۔ پَتہٕ چھُ بیٛاکھ سوال، مثال وٕچھِتھ بٔرِو خٲلی جاے۔ لِفافہٕ، لِفافَن، لٔڑکہٕ، لٔڑکَن، ٹھیلہٕ، ٹھیلَن، جنٛگل، جنٛگلَن۔ پَتہٕ چھُ اَسہِ کَرُن یہِ بیٛاکھ، دانٛد، دانٛدَن، کۄلہٕ، کۄلَن، شُرۍ، شُرٮ۪ن، تارٕ، تارَن، بانہٕ، بانَن، کِتابہٕ، کِتابَن، گُرۍ، گُرٮ۪ن، اَتھٕ، اَتھَن۔ ٹاٹھیو بَچو، تُہۍ لیکھِو یہِ پَنٕنۍ کٲم کِتابہِ پٮ۪ٹھ، تہٕ پَتہٕ چھِ اَسہِ صُبحَس اَتھ بیٚیہِ وۄنۍ واریاہ کٲم، سُہ لیکھو أسۍ اِنشاء اللہ صُبحَس۔ تُہۍ کٔرِو یِم خٲلی جایہِ تہٕ بیٚیہِ یِم پنٛنہِ کاپی پٮ۪ٹھ، تہٕ صُبحَس کَرو أسۍ اِنشاء اللہ اَتھ۔ بیٚیہِ چھِ اَسہِ لیکھٕنۍ یِم پَنُن اوٚنٛد پوٚک صاف تھاوُن، بیٚیہِ پلاسٹک چیٖزَن ہٕنٛدۍ فٲیدٕ تہٕ نۄقصان لیکھۍ اَسہِ راتھ۔ تہٕ تُہۍ کٔرِو یہِ پَنٕنۍ کامہِ ہن پنٛنہِ کاپی پٮ۪ٹھ، تہٕ صُبحَس پَرو أسۍ اِنشاء اللہ بیٚیہِ لیسن پَتہٕ۔